اگر بچہٕ سٕنٛدِ نجاستہٕ سۭتۍ یہِ ٹاٹھ اَسہِ نجس گوٚو، یہِ فرش اَسہِ نجس گوٚو، أسۍ کِتھ کٔنۍ ہٮ۪کون یہِ ٹاٹھ وغیرہ، یہِ قٲلیٖن وغیرہ پاک کٔرِتھ؟ اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِتھ کٔنۍ اَسہِ پتھ کُنتھ پٔتمِس پروگرامس منٛز یہِ عرض کوٚرمُت چھُ کہِ أسۍ کِتھ کٔنۍ ہٮ۪کو زٔمیٖنہٕ، یعنی ٹاٹھہٕ ورٲے یُس اَسہِ ژھوٚرُے فرش آسان چھُ، یہِ کِتھ کٔنۍ ہٮ۪کون أسۍ پاک کٔرِتھ، یہِ اَسہِ پتھ کُنتھ عرض کوٚر۔ أزکِس یَتھ درسس منٛز یہِ بچہٕ اگر پیشاب کرنہٕ سۭتۍ یہِ ٹاٹھ وغیرہ نجس کرِ، یِم ٹاٹھ یا یِم قٲلیٖن وغیرہ کِتھ کٔنۍ ہٮ۪کوکھ أسۍ پاک کٔرِتھ؟ اکھ چیٖز چھُ ییٚتہِ نَس مدِ نظر ضروٗری تھاوُن کہِ اِنسانَس چھِ ہمیشہِ آسان پریشٲنی، نماز ہٮ۪کوا پٔرِتھ کِنہٕ نہ ہٮ۪کو پٔرِتھ۔ نماز پرنہٕ خٲطرٕ چھِ اَسہِ خٲلی اکھ جاے پاک آسٕنۍ ضروٗری، سۄ گٔے سجدٕچ جاے، چاہے سُہ نجاست خۄشک ٲسۍتن، چاہے سُہ اوٚدُر ٲسۍتن، سجدٕچ جاے گژھِ اَسہِ حتماً تہٕ حتماً پاک آسٕنۍ۔ ولی باقٕے جایہِ، یَتھ جایہِ اَسہِ کھۄر آسان چھِ، یَتھ جایہِ اَسہِ زنٛگہٕ آسان چھِ، یا یَتھ جایہِ اَسہِ اَتھٕ آسان چھِ، یِم جایہِ اگر نجس آسن تہٕ خۄشک آسن گٔمژٕ، اَتھ جایہِ چھُنہٕ اِشکال کِہیٖنۍ تہِ نہٕ۔ ولی اگر اوٚدُر آسن، تیٚلہِ یی نہٕ اَتھ جایہِ نماز کِہیٖنۍ۔ اگر وۄنۍ خۄشک آسہِ گوٚمُت، تیٚلہِ ہٮ۪کو اَتھ جایہِ نماز پٔرِتھ۔ ولی سجدٕچ حالت گژھِ، سجدٕچ جاے گژھِ کُنہِ تہِ حالتس منٛز پاک آسٕنۍ۔ وۄنۍ اگر بچن سٲنۍ یہِ فرش وغیرہ، سون ٹاٹھ وغیرہ، سٲنۍ قٲلیٖن وغیرہ نجس کٔرۍ، یِم قٲلیٖن یا یِم ٹاٹھ کِتھ کٔنۍ ہٮ۪کوکھ أسۍ پاک کٔرِتھ؟ ساروی کھۄتہٕ گۄڈٕنیُک چیٖز چھُ پرٛٮ۪تھ کُنہِ چیٖزس منٛز اَسہِ یہِ کہِ گۄڈٕنٮ۪تھ چھِ اَسہِ اَتھ عینِ نجاست دوٗر کَرُن۔ اَمہِ پَتہٕ چھِ پٔتمہِ کہِ پٲٹھۍ زٕ طریٖقہٕ، آبِ کوٚر سۭتۍ تہٕ آبِ قلیٖل سۭتۍ۔ اگر آبِ کوٚر آسہِ، آبِ کوٚر اَتھ پٮ۪ٹھ اَکہِ لَٹہِ ترٛاوو، اَکہِ لَٹہِ چھَلو اَتھ یہِ آب نٮ۪بر کَڑو تہٕ یہِ گژھِ پاک۔ تہٕ آبِ قلیٖل سۭتۍ یِتھَے کٔنٮ۪تھ دۄیہِ لَٹہِ ترٛاووس آب، دۄشوٕیو لَٹہِ کَڑوس آب نٮ۪بر تہٕ یہِ گژھِ پاک۔ ولی یَتھ منٛز چھُ اَکھ چیٖز اَسہِ مدِ نظر ذہنَس منٛز تھاوُن ضروٗری۔ یُتھُے أسۍ اَتھ یہِ آب ترٛاوو، چاہے سُہ آبِ کوٚر ٲسۍتن، چاہے سُہ آبِ قلیٖل ٲسۍتن، اَمہِ پَتہٕ یُس یہِ آب اَتھ نٮ۪بر کَڑو، یہِ گژھِ نہٕ زٔمیٖنَس پٮ۪ٹھ پیوٚن کِہیٖنۍ تہِ نہٕ۔ اگر یہِ آب زٔمیٖنَس پٮ۪ٹھ پیوٚو، سُہ زٔمیٖن چھُ نجس گژھان، سُہ زٔمیٖن چھُ نَیہِ اَکہِ لَٹہِ پاک کَرُن ضروٗری۔ اَمہِ موٗجوٗب چھِ ییٚمہِ ساتہٕ أسۍ اَکھ قٲلیٖن چھَلان آسو، اَکھ ٹاٹھ چھَلان آسو، یعنی اگر أسۍ یَژھان آسو کَمرَسٕے منٛز کَڑو اَتھ قٲلیٖنَس اَتھ جایہِ گۄتہٕ تہٕ یہِ گژھِ پاک۔ مثال کے طور پر اَکھ بٲٹۍ اَنو، یہِ بٲٹۍ تھاوو اَتھ تَلہٕ، اَمہِ پَتہٕ تھاوو یہِ نجس جاے اَتھ پٮ۪ٹھٕ، یَتھ جایہِ یہِ قٲلیٖن نجس گوٚمُت چھُ۔ اَمہِ پَتہٕ ترٛاوو اَتھ آبِ قلیٖل، کَڑوس یہِ آب نٮ۪بر۔ اَمہِ پَتہٕ ترٛاووس بیٚیہِ اَکہِ لَٹہِ یہِ آبِ قلیٖل، کَڑوس یہِ آب نٮ۪بر، تاکہِ یہِ آب گژھِ نہٕ زٔمیٖنَس پٮ۪ٹھ پیوٚن کِہیٖنۍ تہِ نہٕ۔ اگر یہِ آب قٲلیٖنَس باقیَن جایَن لوٚگ، سۄ جاے تہِ چھےٚ پاک کَرٕنۍ ضروٗری۔ یہاں تک کہ یَتھ باٹہِ منٛز، یَتھ تَشتہِ منٛز یہِ آب أسۍ کَڑوان، تَمہِ پَتہٕ چھےٚ سۄ تَش یا سۄ بٲٹۍ تہِ پاک کَرٕنۍ ضروٗری۔ تہٕ یِم چھِ زٕ طریٖقہٕ، یِمو سۭتۍ أسۍ فرش یا ٹاٹھ وغیرہ ہٮ۪کان چھِ پاک کٔرِتھ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔